آمین۔ خدایا، مجلس کٔرۍزٮ۪ن مجلس نورانی۔ آمین۔ پروردگار، مجلس کٔرۍزٮ۪ن مجلس رحمانی۔ آمین۔ خداوندا، میون عرض بوزِ زن صغیر و کبیر نام بہ نام کٔرۍزٮ۪کھ حاجات روا۔ آمین۔ حاضر ناظر ہٕنٛدۍ حاجات کٔرۍزِ روا۔ آمین۔ پروردگارا، صاحب خانہٕ سٕنٛدۍ حاجات کٔرۍزِ روا۔ آمین۔ فاطمہ زہرا ہُنٛد روزدار باین ہٕنٛدۍ حاجات کٔرۍزِ روا۔ آمین۔ ریشی مولا مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام، خدایا سانٮ۪ن وقتہٕ مشکلن کٔرۍزِ آسان۔ آمین۔ خدایا دینی دُنیاوی مشکلن کٔرۍزِ آسان۔ آمین۔ خداوندا حاضر ناظر مشکلن کٔرۍزِ آسان۔ آمین۔ پروردگار شفیع عالم مشکل کشا علی مرتضیٰ، وٕنکیٚس یُس عالم اسلامس درپیش مشکل، پروردگارا تتھ مشکلس کر آسان۔ آمین۔ ایران کِس مشکلس کر آسان۔ آمین۔ فلسطین کِس مشکلس کر آسان۔ آمین۔ لبنان کِس مشکلس کر آسان۔ آمین۔ پروردگارا امریکہ، اسرائیل، برطانیہ، آل سعود کر نیست نابود۔ یا اللہ۔ خدایا شیخ جمعہ اعظمٕچ حکومت کر نیست نابود۔ یا اللہ۔ ییٚتہِ تہِ غاصب ظلم کران، پروردگارا تِم غاصب ظلم کار کر نیست نابود۔ یا اللہ۔ شہنشاہ امام زمان سٕنٛز عظمت ییٚمہِ دٲیرُک ظلم تہٕ ظٲلم کر فنا۔ یا اللہ۔ ییٚتہِ تہِ امام حسن ناو ہٮ۪نہٕ والٮ۪ن پٮ۪ٹھ ظلم گژھان، سُہ ظلم کر نیست نابود۔ یا اللہ۔ پروردگارا ییٚمہِ کٔشیٖرِ ہُنٛد ظلم تہِ کٔرۍزِ نیست نابود۔ یا اللہ۔ خدایا شفیع زندانِ شامُک امام حسین تاجدار، پروردگارا جمی مومنین بیمارن کر شفای کلی عطا۔ آمین۔ حاضر ناظر بیمارن کر شفای کلی عطا۔ آمین۔ حضرت بیمارن کر شفای کلی عطا۔ آمین۔ یِمو دوستو، رفیقو، ماجو، بیٚنیو التماس دعا کوٚرمُت، پروردگارا شب جمعہ چی واسطہٕ، بیٚیہِ چھِ ییٚمہِ دربارِ فاطمہ زہرا واسطہٕ سارنٕے کَرُکھ شفای کلی عطا۔ آمین۔ حاضر ناظر بیمارن کر شفای کلی عطا۔ آمین۔ بے گناہگار سٕنٛدٮ۪ن بندے حقیرن کر شفای کلی عطا۔ آمین۔ خداوندا اَسہِ تھاوُن فاطمہ زہرا رضی رضا۔ آمین۔ خداوندا اَسہِ سارنٕے کر زیارت امام حسین نصیب۔ آمین۔ زیارت جناب زینب الکبریٰ سلام علیہا کر نصیب۔ آمین۔ پروردگارا اربعین زیارت کر نصیب۔ آمین۔ سانٮ۪ن مالکن صغیرن کبیرن کر زیارت کربلا، زیارت اربعین نصیب۔ آمین۔ امام کٔرِن سانہِ اہل ظہور۔ آمین۔ اَسہِ نوٗرِ اکرام دیدار سۭتۍ گٔژھِن سانہِ چشم پُر نوٗر۔ آمین۔ خدایا رہبر معظمس کر طول عمر عزت و آبرو عطا۔ آمین۔ جماعت تھاوُن با صحت با سلامت۔ آمین۔ سٲنۍ اموات و اسلاف و اجداد سابقان سٕنٛدۍ اموات و اسلاف پروردگارا سٲری کَرُکھ غریق باریاب رحمت۔ آمین۔ از مرحومین کَرُکھ غریق باریاب رحمت۔ آمین۔ یِم تازٕ تازے گُزرے، بحق فاطمہ زہرا امام حسینن ودن والٮ۪ن سۭتۍ کٔرۍزِکھ مشہوٗر۔ آمین۔ با تاجداران سید الشہداء کٔرۍزِکھ مشہوٗر۔ آمین۔ بحق فاطمہ زہرا سلام علیہا پرو زمانہ صلوات۔ مجلس منٛز چھُ استاد نفیس حسن بن فاطمہ زہرا، کمالٕکۍ استاد۔ کیٛاہ ہیٚکہٕ بہٕ ناچیز یِمن برٛونٛہہ کنہِ جسارت کرٕنۍ؟ کُنہِ جایہِ گژھِ قولِ کلام معٲفی گژھِ دِنۍ یا کلام گژھِ یورٕ کُن، تَتھ تہِ گژھِ معٲفی دِنۍ۔ بحق فاطمہ زہرا سلام علیہا۔ صلوات۔ پیش، پیش تُہۍ چھِو نا تعظیٖما حضرت زہرا سلام اللہ علیہا سٕنٛدِس ناوَس پٮ۪ٹھ نزدیٖک نزدیٖک یِمو؟ پیچ در پیچ، پیچ در بچا تھاو۔ آمین۔ خاص کر ناظرن ہٕنٛز کورِ کٔرۍزٮ۪کھ دیٖن دُنیا بچا تھاو۔ آمین۔ پروردگارا، یِم اَسہِ مجلس منٛز چھِ مٲنٛزِ اَتھٕ دٲرِتھ، بحق امام حسین پوٗر ماہر پٲٹھۍ، تِہنٛدِ گرٕ کٔرۍزِ دیٖن دُنیا بچا تھاو۔ آمین۔ شرم و حیا کٔرۍزٮ۪کھ عطا۔ آمین۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل جناب زینب کبریٰ سلام اللہ علیہا سوزو روحس اکھ صلوات۔ اللهم صل على محمد۔ کیٛاہ گوٚو اَتھ امامت کِس گرس منٛز؟ بٔرٕس خوشی سٮ۪ٹھاہ۔ شیرِ جوان، شیرِ علی مرتضیٰ سٮ۪ٹھاہ شاد شاد سپدان۔ بیٚیہِ جعفر طیار علیہ الصلوۃ والسلام اَکہِ کھۄرِ تُلان أمِس نومولوٗدس، بیٚکہِ کھۄرِ رٹان، اکھ ترٛاوان، اکھ تُلان، مٔنٛڈۍ تہٕ میٖٹھۍ کران فاطمہ زہرا سٕنٛدِس أمِس جگر پارس، یۄس تازٕ تازے ٲس یتھ دُنیاہس منٛز آمٕژ۔ تہٕ کیٛاہ وَنان ذٲکِر؟ سپٕنۍ صاحبِ دختر خاتوٗنِ۔ لیا خبر رسول پاک۔ سامدار، سپٕدۍ صاحب دفتر۔ ییٚلہِ گوہر بن سلمان یہِ خۄش خبر ہٮ۪تھ پیغمبر نازنین رسول اکرم صلی اللہ علیہ وآلہ وسلمس کیٛاہ وَنان زِ ییٚلہِ یہِ بشارت دِژنَس، عرض کوٚرنَس، یا رسول اللہ، فدا سون یہِ سون جان، تُہنٛز دۄختر نازنین فاطمہ زہرا سلام علیہا سپٕدۍ صاحب دفتر، یتھ دُنیاہس منٛز فاطمہ زہراہس کوٚر خداوندِ کریٖم۔ صلوات۔ کیٛاہ وَنان پیغمبر خدا صلی اللہ علیہ وآلہ وسلم حضرت سلمانس؟ فرمونس یا سلمان، میانہِ شستہٕ دِتھ فاطمس دٔپۍزٮ۪کھ مُبارک۔ میانہِ زیوِ شستہٕ دِتھ یا سلمان، میٲنِس بٲیِس علی مرتضیٰ دٔپۍ زِ مُبارک چھِ۔ بیٚیہِ ؤنۍ زِ دٔپۍ زِ فاطمہ زہرا، دٔپِس بابن سوٗزُے مُبارک، کورِ موج گٔیَکھ یَتھ دُنیاہَس منٛز۔ سٮ۪ٹھاہ چھے مُبارک پننِس بابس رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ سلمان تُل نیرُن، بیٚیہِ کوٚرنس عرض۔ دوٚپُس، خبر چھے سلمان بیٚیہِ کیٛاہ وَنان؟ یَتھ منٛز چھِنہ کورِ وٲلۍ واریاہ۔ فرمونس یا سلمان، ژٕ میٲنِس بٲیِس دٔپۍ زِ یا سلمان، أمِس چھُ مریم سٕنٛدِ کھۄتہٕ تھوٚد۔ مصیبتن ہٕنٛز بوج آو یا سلمان، میانہِ زیوِ شاہس تیٚلہِ۔ خدا سپدُن مہربان۔ بزرگن بوز ہیٚچھِتھ یہِ آس رحمت۔ مگر کوتاہ وٕنکٮ۪س وقت سختر، آز دَپان اِنسان مےٚ گٔژھ نہٕ کوٗر ہیٚچھِنۍ۔ کیٛازِ وقت چھُ واریاہ نازُک وٕنکٮ۪س۔ پروردگارا، شفیع چھِ کورِ مول رسوٗلِ خدا۔ بیٚیہِ چھِ شفیع علی مرتضیٰ کورِ مول۔ ییٚمہِ قومہٕ کٮ۪ن کورِ مالٮ۪ن کٔرۍزِ شرم و حیا عطا۔ پروردگارا، سانٮ۪ن کورٮ۪ن کٔرۍزِ عزت و آبرو عطا۔ پروردگارا، شرم تہٕ حیا کٔرۍزٮ۪کھ عطا۔ فاطمہ زہرا سٕنٛدٮ۪ن کلیٖزن سۭتۍ کٔرۍزٮ۪کھ مشہوٗر۔ جناب زینب کٮ۪ن دوستدارن سۭتۍ کٔرۍزٮ۪کھ مشہوٗر۔ صلوات پرو۔ اللهم صل على محمد۔ یا سلمان، میانہِ زیوِ شاہس تیٚلہِ۔ خدا سپدُن مہربانی۔ حاجی صاحب آسہِ مجلس منٛز کانٛہہ، أمِس آسہِ خبر حجرے فاطمہ زہرا، حجرے رسول اکرم صلی اللہ علیہ وآلہ وسلمس کٕہٕنۍ تفاوت چھنہٕ، صرف چھُ اکھ پردٕ منٛز۔ پیغمبر خدا چھُ شان کران بیان أمِس فاطمہ زہرا سٕنٛزِ کورِ ہُنٛد، یۄس تازٕ تازَے ٲس دُنیاہس آمٕژ۔ تہٕ فاطمہ زہرا چھِ پننِس حجرس منٛز بوزان، میانہِ کورِ کوتاہ شان چھُ۔ ییٚلہِ کانٛہہ مول چھُ تعریٖف کران کٲنٛسہِ بچہٕ سٕنٛدۍ، یہِ موج چھِ آسان خۄش گژھان، دَپان، "میٲنِس بچس چھا یوٗتاہ مرتبہٕ؟ وٕچھ، میون بابہٕ کوتاہ لول چھُ أمِس بچس بران۔" تہٕ کیٛاہ وَنان ذٲکِر؟ دَپان پورِ مانو وۄنۍ ییٚلہِ شان کورِ ہُنٛد پیغمبر، تیٚلہِ فاطمس گٔیہِ خبر۔ شان کورِ ہُنٛد صلوات پرو۔ فاطمہ زہرا سُنٛد جگر چھُ پھۄلان، ییٚلہِ بابہٕ رسوٗلِ خۄدا چھُس تعریٖف کران أمِس کورِ۔ آ کورِ مانو، وۄنۍ ییٚلہِ شان کورِ ہُنٛد پیغمبر شان کران فاطمہ زہرا سٕنٛزِ کورِ ہُنٛد بیان۔ ییٚلہِ سلمان واپس آو فاطمہ زہرا سٕنٛدِس حجرس منٛز، جناب زہرا گٔے بے قرار۔ آ کورِ مانو، وۄنۍ ییٚلہِ شان کورِ ہُنٛد زُو میون فدا تُہنٛدِس وننس اثرس منٛز۔ جوٲنی میٲنۍ فدا تُہنٛدِس اتھ فاطمہ زہرا سُنٛد لول برنس۔ ییٚلہِ حضرت سلمان واپس آو فاطمہ زہرا سٕنٛدِس حجرس منٛز، جناب زہرا سلام علیہا چھِ استاد روٗزِتھ۔ کھۄنہِ کتہِ چھَس جناب زینب کُبریٰ؟ یہِ نو معلوم، کھۄنہِ کتہِ چھُس ناو؟ پیغمبرن فرمونس ناو۔ جناب زہرا چھِ لوان أمِس نو معلوم۔ دوٚپنس، یا سلمان، یا اخی، یا چچا، نِکھ نا میٲنۍ کوٗر میٲنِس بابس رسول خدایس ترٛاوس کۄچھِ۔ ییٚلہِ حضرت سلمانن یہِ جناب زینب کُبریٰ أنۍ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز، کۄٹھہِ منٛز رٔٹ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم۔ ذاکر دپان، رگس گوٚو دلیل خدا، رسول خدا صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ ونان ذاکر؟ دپان کورِ وارو، ہیژ یانۍ کۄچھ پیٹھ۔ آے ژٕ کربلا، کربلا گژھان کوٗر یَلہٕ، ہیژ یانۍ کۄچھ پیٹھ۔ اَسہِ کٔرِو مول فاطمہ زہرا سٕنٛدِس جِگر پارس۔ منٛز برکت واتہِ۔ جناب زہرا ییٚلہِ بوزان باب سُنٛد وَدُن، بے قرار گوٚو رسولِ خدا پاک، ژَجہِ رسولِ خدایَن۔ آ، کورِ وات، کورِ سہل چھُنہٕ پیغمبر رحمت دپان چھُ زار زار ودان۔ زار زار رسولِ خدا ودان، دارِ دارِ وشان جناب زہرا پیغمبر رحمت۔ روز گلستان، جناب زہرا سٕنٛدِس سرس خانوادِ قبرستان روٗزِتھ۔ ییٚلہِ بہٕ جناب کورِ کورِ یِمن آسہِ بہٕ نظر آمُت، کُنی وۄتھان ٹوٹھ ٹوٹھ وَنان، جناب زینبن کیٛاہ کوٚر اَسہِ وٲلۍ؟ رسولِ خدا چھُ زار زار کران، مگر ذاکر دپان۔ پروردگارا، شفیع چھِ کورِ مول امیر المومنین۔ ییٚمہِ قومچہِ کورِ کٔرۍزٮ۪کھ دیٖنِ دُنیا بچاو۔ یہِ چھَم جناب زینب نِہنٛدِ تولُدٕچ۔ کۄس ووٚتھ وۄنۍ؟ یہِ چھَم فاطمہ زہرا۔ بیٚیہِ ییٚمہِ دۄہ کۄس ووٚتھ وۄنۍ؟ جناب زہرا کیٛاہ؟ زیارت امام حسین کٔرِو حضرت زینب کبریٰ سلام علیہا نصیب۔ آمین۔ زیارت کربلا کٔرِو نصیب۔ آمین۔ یِہوٚے گوٚو تسلیم دیُن، یِہوٚے گوٚو تسلیم دیُن۔ فاطمہ زہرا سٕنٛدِس دٲیرس گوٚو یِہوٚے گوٚو۔ اور جناب رسول خدا چھُ زار زار ودان۔ ییٚلہِ بے قرار گوٚو، واقعہ ژھٕن رسول خدا۔ حضرت فاطمہ زہرا گٔے پنٕنۍ۔ بابس ووٚن، وَدُن دَپہِ کورِ منٛز غم چھۄنٛڈان۔ توٚمُل گٔے کیٛاہ وَنان؟ کورِ موج آیہِ وارٕ۔ پننہِ وَتہِ منٛز درٛایہِ تہٕ وٲژ بخدمتِ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ اَسہِ چھُ بے قرار پنُن بابہٕ۔ زار زار چھُ ودان پیغمبر نازنین، مگر خۄش گژھِ نازِ زینب کُن آسان۔ دَپان کلامہ چھُنہٕ کران۔ حضرت زینب چھِ کران، بابا، بابا، رسول اللہ کِس دُنیاہَس، یارِ پوٗرٕ دُنیاہَس، ژٕ کیٛازِ چھُکھ زار زار وَدان؟ الہا وۄتھٕے کہِ میٛانہِ بابا۔ ذاکر دَپان، کیٛاہ کوٚر حضرت فاطمہٕ پنٛنِس بابَس؟ دوٚپنَس، مارنو، اَتھ رَس رَس وَدنَس کوٗر لٔج میٛانہِ بابا۔ کیٛاہ کوٚر حضرت فاطمہ زہرا پنٛنِس بابَس؟ کیٛازِ چھُو وَدان، کر چھُو؟ کیٛاہ کوٚر دُنیا دُنیا؟ کیٛازِ چھُو وَدان، کر چھُو؟ کیٛاہ کوٚر دُنیا دُنیا؟ کیٛازِ چھُو وَدان، کر چھُو؟ کیٛاہ کوٚر دُنیا دُنیا؟ بابا، کیٛاہ کوٚر ژٕ کوٚر زار زار وَدان؟ مےٚ آسَم کینٛہہ پَنٕنۍ دَپان ہمیشہٕ۔ چانہِ دِنہٕ خوشی سٮ۪ٹھاہ۔ سُہ تہِ میٛانہِ بابا، مےٚ چھِ میٛٲنۍ جوٲنی، ژٕ کیٛازِ زار زار؟ مےٚ ٲس پنٕنۍ دٮ۪ل دَپان، ییٚلہِ ژٕ زارکھ چٲنہِ باپتھ رسوٗلِ خۄدایَن کۭژاہ خوشی۔ تَوَے سوزان میٛانہِ باپتھ، تعریٖفَے اوسُکھ میٛانہِ کورِ ہِنٛدۍ کران۔ وۄنۍ کیٛازِ چھُکھ زار زار وَدان؟ کیٛاہ وَنٮ۪س پیغمبرِ خدا پنُن باب؟ کورِ مول چھُنا رسوٗلِ خدا؟ دَپہِ یا زہرا، اگر کربلا زِندٕ آسن، تَتہِ وٕچھن جناب زینب آسہِ کران قرآنس کُن زیارت، کران آسہِ قتل گاہس کُن زیارت۔ یی وَنہِ سُہ، نہ رسوٗلِ خداے ہوو پنُن دستِ مبارک فاطمہ زہرا، دوٚپنس، یا زہرا، مےٚ ووٚن سُہ جبریٖل وٕنی الہام۔ ییٚمِس فاطمہ زہرا سٕنٛدِ کورِ کیٛاہ کیٛاہ بَنہِ یَتھ دُنیاہَس۔ مگر کیٛاہ وَنان رسوٗلِ خدا فاطمہ زہراہَس؟ دوٚپنَس، خدمتس پٮ۪ٹھ۔ ییٚلہِ جناب زینب کبریٰ کربلا ووت، یہِ منظر آو پیش جناب زینبس، یہِ دۄکھ تہٕ دٲدۍ آے پیش جناب زینب۔ مگر ییٚلہِ جناب زینب کبریٰ مالہِ تمام گوٚو جناب زینب کبریٰ، پتہٕ کٔرٕکھ بوٗنۍ، پتہٕ کٔرٕکھ کربلا کُلٮ۪ن ریٚژھ مارٕنۍ۔ کِتھ پٲٹھۍ اوس کربلا پٮ۪ٹھ کوفہ، کوفہ پٮ۪ٹھ شام تام جناب زینب اکھ بوے مٲلِس پٮ۪ٹھ۔ پتہٕ ووت رسول ٲسۍ تو فدا، کیٛاہ کوٚر جناب زینبس؟ کیٛاہ کوٚر یہِ مرگن جناب زینبس وتہِ وتہِ؟ احمد گوٚو مارگُے چھُ وارٕ واتان۔ کیٛاہ کوٚر أمۍ مرگن جناب زینبس؟ کِتھ پٲٹھۍ ٲس جناب زینب اتھ مرگس دٮ۪ل کران؟ دپان مرگو، ہُلگٔنٛڈۍ مرگس ونے بیکس، ہُلگٔنٛڈۍ تہٕ بوے۔